اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، امید ہے کہ آپ سب خیریت سے ہوں گے۔ آج ہم چوتھی جماعت کی اردو کتاب سے یہ سبق پڑھنا ہے، پڑھیں گے۔ اس سبق سے پہلے سبق پر کچھ الفاظ دیے گئے ہیں، پہلے ہم ان الفاظ کو پڑھیں گے اور ان کا معنی بھی پڑھیں گے۔ آپ کتاب کی طرف دیکھیں، چوتھی جماعت کی اردو کتاب ہے۔ سبق کا نام ہے درگاہ حضرت بل۔ سبق کا نام ہے درگاہ حضرت بل۔ پہلا لفظ ہے بالادری، اس کے بعد موئے مقدس، قرارگاہ، فیض یاب۔ بالادری کے معنی ہیں یعنی 12 دروازوں والا مکان، 12 دروازے والے، 12 یا 12 دروازوں والا مکان یا 12 دروازے والا مکان۔ اس کے بعد موئے مقدس، موئے مقدس کے معنی ہیں حضرت محمد صلی اللہ علیہ وسلم کا متبرک بال۔ قرارگاہ کے معنی ہیں آرام کرنے کی جگہ۔ اس کے بعد فیض یاب، فیض یاب کے معنی ہیں فائدہ۔ درگاہ حضرت بل، یہ جگہ درگاہ حضرت بل سرینگر میں لال چوک سے 10 کلومیٹر دور مشہور جھیل ڈل کے مغربی کنارے پر واقع ہے۔ حضرت بل کے مغرب میں کشمیر یونیورسٹی، مشرق میں ڈل کے بیچوں بیچ خوبصورت چار چناری اور جنوب میں تھوڑے فاصلے پر نیشنل انسٹیٹیوٹ آف ٹیکنالوجی نام کا ادارہ واقع ہے۔ حضرت بل کا پرانا نام صادق آباد تھا۔ مغل بادشاہ شاہ جہاں کے ایک صوبیدار صادق خان تہرانی نے 1623 عیسوی میں اس جگہ پر ایک خوبصورت باغ تعمیر کروایا۔ باغ کے ساتھ ہی انہوں نے یہاں پر عشرت محل نام کی بالادری بھی بنائی۔ 1634 عیسوی میں جب شاہ جہاں کشمیر آئے تو ان کو یہ بالادری بہت پسند آئی۔ ان کے حکم سے عشرت محل کو ایک عبادت خانے میں تبدیل کیا گیا۔ مغل بادشاہ اورنگزیب کے دور حکومت میں رسول پاک صلی اللہ علیہ وسلم کا موئے مقدس وارد کشمیر ہوا۔ موئے مقدس کو پہلے نقش بند صاحب رحمۃ اللہ کی زیارت میں رکھا گیا، جہاں جگہ کی کمی کے سبب شہر کے بزرگ اور سنجیدہ لوگوں کے مشورے پر درگاہ حضرت بل کو ہی اس کی مستقل قرارگاہ مقرر کیا گیا۔ اس وقت کشمیر کے گورنر فاضل خان تھے۔ انہوں نے صادق آباد کا نام تبدیل کر کے حضرت بل رکھا۔ اس کے بعد عبادت گاہ کی توسیع کی گئی۔ حضرت بل کو جموں کشمیر کے مذہبی مقامات میں ایک خاص مقام حاصل ہے۔ اس سے حضرت بل کے علاوہ آثار شریف، مدینۃ الثانی اور درگاہ شریف بھی کہتے ہیں۔ پیارے بچو، آج ہم اتنا ہی سبق پڑھیں گے، اس کو ہم دوبارہ پڑھیں گے۔ درگاہ حضرت بل سرینگر میں لال چوک سے 10 کلومیٹر دور مشہور جھیل ڈل کے مغربی کنارے پر واقع ہے۔ پیارے بچو، یُس یہِ حضرت بل، بہٕ وَنہٕ تۄہہِ کٲشِر پٲٹھۍ، حضرت بل جاے چھےٚ، یہِ چھےٚ سرینگرَس منٛز لال چوک پٮ۪ٹھٕ 10 کلومیٹر دوٗر مشہوٗر جاے، یعنی جھیل ڈل کِس مغربی کنارَس پٮ۪ٹھ واقع۔ حضرت بل کے مغرب میں، یعنی حضرت بل کِس مغربَس منٛز چھِ کشمیر یونیورسٹی تہٕ مشرقَس منٛز چھِس ڈلس منٛز واقع خوٗبصوٗرت جاے، یَتھ چار چِناری وَنان چھِ۔ تہٕ جنوٗبَس منٛز چھِس کینٛہہ کمٕے فٲصلَس پٮ۪ٹھ، کمٕے دوٗری پٮ۪ٹھ نیشنل انسٹیٹیوٹ آف ٹیکنالوجی ناوُک اِدارٕ واقع۔ حضرت بلُک پرٛون ناو چھُ صادق آباد۔ حضرت بلُک پرٛون ناو اوس صادق آباد۔ مغل بادشاہ شاہ جہاں کے ایک صوبیدار صادق، یَس ناو اوس صادق خان تہرانی، أمۍ کوٚر 1623 عیسویَس منٛز اَتھ جایہِ اکھ خوٗبصوٗرت باغ تعمیٖر، بنووُن۔ باغ کے ساتھ ہی، باغس سۭتی چھُس اَتہِ عشرت محل ناوُک اکھ 12 دٔری، یعنی 12 دروازٕ وول اکھ مکان تعمیٖر کوٚرمُت، یَتھ 12 دٔری وَنان چھِ۔ 12 دٔری مطلب گوٚو 12 دروازٕ وول مکانہٕ۔ تہٕ 1634 عیسویَس منٛز ییٚلہِ شاہ جہاں کشمیر آو تو ان کو یہ بارادری بہت پسند آئی۔ تہٕ أمِس آو یہِ بارادری، یعنی 12 دروازٕ مکانہٕ، سٮ۪ٹھاہ پسند۔ ان کے حکم سے، یعنی أمۍ سٕنٛدِ حُکمہٕ سۭتۍ، عشرت محل آو بناونہٕ اکھ عبادت خانہٕ۔ عبادت خانس منٛز آو یہِ تبدیٖل کرنہٕ، یعنی یہِ خانہٕ، یہِ عشرت محل یُس اوس، یہِ آو عبادت خانس منٛز تبدیٖل کرنہٕ۔ مغل بادشاہ اورنگزیب کے دور حکومت میں رسول پاک صلی اللہ علیہ وسلم کا موئے مقدس وارد کشمیر ہوا۔ مغل بادشاہ یُس اورنگزیب یَس ناو اوس، یعنی اورنگزیب اوس مغل خاندانُک شیٚیِم بادشاہ۔ أمۍ سٕنٛدِس دورِ حکوٗمتس منٛز آو اَننہٕ رسول پاک صلی اللہ علیہ وسلم ہُنٛد موئے مقدس کشمیر واتناونہٕ۔ موئے مقدس آو گۄڈٕنیتھ اَمہِ برٛونٛہہ، یعنی نقش بند صاحب رحمۃ اللہ کی زیارت میں رکھا گیا۔ یعنی یہِ موئے مقدس آو گۄڈٕنیتھ اَتھ نقش بند صٲب سٕنٛدِس زیارتس منٛز تھاونہٕ، ییٚتہِ جایہِ ہٕنٛز کٔمی سببہٕ، یعنی جایہِ ہٕنٛز کٔمی وجہ، شہر کیو بزرگو، سنجیدٕ لوٗکو، دٲنِشورو مشورٕ کٔرِتھ یہِ درگاہ حضرت بل منٛز، یعنی أتی آو تھاونہٕ یہِ درگاہ آو تھاونہٕ یہِ، یِہوٚے آیہِ مستقل قرار گاہ، یعنی آرام گاہ مقرر کرنہٕ۔ اَمہِ وقتہٕ اوس کشمیٖرُک گورنر، یَس ناو اوس فاضل خان۔ تٔمۍ تھوٚو، یعنی صادق آباد ناو تبدیٖل کٔرِتھ تھوٚو أمۍ ناو اَتھ حضرت بل۔ یعنی گورنر یُس اوس اَمہِ وقتہٕ، یَس فاضل خان اوس، أمی کوٚر اَتھ ناو تبدیٖل، صادق آباد بدلہٕ تھوٚوُکھ اَتھ ناو، صادق آباد تبدیٖل کٔرِتھ تھوٚوُکھ اَتھ ناو حضرت بل۔ اس کے بعد عبادت گاہ کی توسیع کی گئی ہے۔ یعنی اَمہِ پتہٕ آیہِ اَمہِ عبادت گاہٕچ توسیع کرنہٕ، یعنی یہِ آو ہُراونہٕ۔ حضرت بلس یُس جموں کشمیر، اَتھ چھِ جموں کشمیر کِس، یعنی مذہبی مقاماتن منٛز چھِ اَتھ اکھ خاص مقام حٲصِل۔ اس سے حضرت بل کے علاوہ آثار شریف، یعنی حضرت بل علاوٕ چھِ وَنان آثار شریف یا مدینہ الثانی تہٕ اور درگاہ شریف تہِ چھِس وَنان۔ ٹاٹھیو بچو، أزیُک سبق پَرو أسۍ یُتُے۔ تہٕ اِنشاءاللہ آیندٕ پَرو أسۍ بیٚیہِ سبق اَمیُک۔ تہٕ یہِ سبق کٔرِو تُہۍ یاد۔ تہٕ بیٚیہِ تھٲیِو یِم لفظ یِم اَتھ منٛز آے، یِم لفظ تہِ کٔرِو یاد تُہۍ، لیکھِو پنٛنہِ کاپہِ پٮ۪ٹھ۔ أزیُک سبق گوٚو یُتُے۔ خدا حافظ۔